پرسن تہ پائی چھ یم واٹر پروف شوز چھ اس نش اویلیبل کڈسن ہن یمن پر تھرو اس سائز اس اویلیبل 24 گس سٹارٹنگ سائز اویلیبل واٹر پروف روزن 100% مارکیٹس من چھ یم نی پرائز 1500 1800 روپے تہ چھ یمن پرائز مارکیٹس من پر تہ وچھ تھکان چھ وکیش یہ 34 سائز تہ یم شوز پن تہ فلیٹ ونکنس یتن 800 روپے خالی 800 روپے اگر تہ یقین بہ یہ اس امہ زیادہ پانس مل مگر اس ونکنس یہ سٹاک مکلاون تہ تمہ موجوب چھ اس ونکنس یہ آفر تہ دوان یم واٹر پروف شوز روزن تہ خالی 800 روپے من اوترہ اس سیل دس من 100 روپے ون چھ کی پیس بچے امہ یتن واٹر پروف شوز کڈسن تہ یمن چھ اس آفر دس من خالی 800 روپے کانہ تہ شوز تلیو تہ یمہ من 800 روپے سائز روزہ 24 پٹھ سٹارٹ 35 تان ساری سائز ملن یہ شوز اگر تہ وچھو مارکیٹس من دنو تہ کم از کم 1500 روپے یہ دمو تہ اس خالی تہ خالی یتن 800 روپے مس ونکنس یہ جناب ڈریمز کلیکشن بربر شاہ نیئر بائی کرالکوٹ پولیس اسٹیشن سری نگر کانٹیکٹ نمبر 7006233397 تو یہ واٹر پروف شوز ساری روزن تک خالی 800 روپیے ویڈیو کرزیو زیادہ کھت زیادہ شیئر امہ علاوہ اس نش شوز 50% پہ لگ بھگ ہی شوز یپر کی امہ علاوہ اس بڑی ہند شوز تو بچن بیس گرلز ویئر شوز بچن یہ 6 پہ سائز آپ سانے بین 6 پہ سائز اپراکسمیٹلی 40 تین مطلب 3 پہ 6 تین یمن بینن اس سائز آسہ تہند خاطر یہ واٹر پروف شوز اس اویلیبل یتن ہوں تھی وچھ سپر فٹ گوٹیکس شوز مگر یہ واٹر پروف روزان کہ یوتن تین یم ہور ہور مطلب زیو ہور ہور واٹر پروف روزان کی یور سوری واٹر پروف روزان یت ملن اس سائز ساری آلموسٹ مینز ویئرس مز سائز ملن ساری تو واٹر پروف روز یوتن تین لگ بھگ سوری تو یت ملو تہ ریٹ 1500 خالی سائز ساری اویلیبل لگ بھگ اکیس پیس اویلیبل اس یتنس یم واٹر پروف شوز تو مگر ہاف واٹر پروف اتھ مجھے شوز یت تم روزن خالی 1500 کینک شوز اس نش کینک شوز لو ٹاپ شوز یت اکوئی یہ سرپلسس مہمت اگر تھی آن لائن چیک کرو لگ بھگ 9000-10000 روپیے شوز یت اکوئی چیز یت کور ہاں ایکسپائر گھن ہاں گھت تو سی یوت یت فالٹ روزان باقی یہ بوٹ فریش پہ تھی ہاں وچھ 10-20000 روپیے یہ بوٹ نت آن لائن خالی ملو یہ ونکس 1500 اگر امیچ انسول کت کرو امیک انسول خالی آسان آن لائن کن 1200 روپیے اس ورنہ کمنٹن مجھے تہو سن ویڈیو کیازی گئی پاز ونی تو بہ دمو تہ بیس جانکاری کیا کیا اس روزن وول یم گرلز ویئر شوز وچھو تہ یم 1500 روپیے کھت اگر تہ کھت کیوری چھو سہ ونو اس ونس کمنٹ سیشنس مز تم کرو اس سارے جواب دمو اس یم سپر فٹک شوز 1500 یم کینک شوز تہ بڑ نمبر 10 نمبر 8 نمبر تو یم تہ 1500 روپیے ونکس یتنس تو یہ گو بڑن ہند امہ علاوہ اس یپر کن یم شوز 1000 روپیے 2-3 ہتن اکھ کنورس وغیرہ یم گرلز ویئر تو بہ ہاؤ تہ مزید ون امہ پتہ جیکٹ یہ گو یتن کڈس ویئر اس بیاکھ آفر دن یپر کن 5002 کھانا تہ مز پیس 5002 تو یم تھی وچان یم سویٹ شرٹ پیوم چھ 100% اوریجنل سویٹ شرٹ گیرنٹیڈ اوریجنل سویٹ شرٹ 5002 یم اپر فردار یم چھ لکٹ لکٹ سائز بچے مت 5002 یم جیکٹ چھ اس گرلز ویئر ٹین ایج جیکٹس کی یپر کن تھی ہاں وچھ ٹین ایج جیکٹ چھ یپر کن کی 100 روپیے کھانا تہ جیکٹ 100 روپیے مز کھانا تہ جیکٹ یم ٹین ایج جیکٹس 10-12-13 ورش کور چھ اس بچی چھ اس تمن خاطر یم جیکٹ 100 روپیے کھانا تہ جیکٹ یمو مز یہ لمٹڈ سٹاک واریا بچوں مین سٹاک بچوں تھی کڈس ویئر سے گڈی اس ہو بیم ہوپر کن بوٹ بہ ہاؤ تم مزید امہ پہ مینز ویئرس مجھے جیکٹ وغیرہ کیا چھ اس اویلیبل گمت اس جیکٹ گڈنیت بیسک سے بیسک سٹارٹ یپر کن گھان یپر کن جیکٹس تھی یم 1800 روپیے فلیٹ یمو مز امہ مزید تو جیکٹ چھ واٹر پروف ہائی اینڈ جیکٹ تم تہو بہت یم جیکٹ چھ یتن 1800 روپیے کھانا تہ جیکٹ یہ تم لوکل جیکٹ کی تھی وچان فیس بکس پہ اور تم آز کل درامت تم جیکٹ چھ کی وچھ کولمبیا جیکٹ یم کولمبک جیکٹ 1800 روپیے اومنی ہیٹ ول 1800 روپیے کھانا تہ جیکٹ یمو مزید نس ونس مت گئی تم مہربانی کرتے فون کیس ونس لائیو امی پہ تو امہ علاوہ مزید چھ اس نش ہائی اینڈ جیکٹ یم تہ مارکیٹس من 6000-7000 ملن تم جیکٹ چھ اس نش اویلیبل اس ڈسینٹ تہ اویلیبل گومت 100% واٹر پروف ڈسینٹ جیکٹ خالی دمو تہ 1500 روپیے یہ جیکٹ دمو تہ خالی 1500 مائنس 3000 تان چھ سپورٹو 100% واٹر پروف چھ ٹرپل لیئر چھ ڈاؤن فیدر چھ اگر اس آن لائن چیک کرو یہ جیکٹ چھ آن لائن کن آلموسٹ 18000 روپیے یہ چھو تہ خالی یتنس 1500 روپیے بیاکھ چھ اس جی بی آر بیاکھ گو ای اے 7 ای اے 7 دمو تہ اس یہ چھ تہ پیی مارکیٹس مز کن 7000-8000 روپیے اس مارکیٹس مز کن ایون دہلی مز چھ ونکنس تہ کن 10000 روپیے یتنس ملو تہ یہ فلیٹ 5000 روپیے ونکنس جیکٹ 4000 روپیے دمو خالی نارتھ فیس 100% اوریجنل جیکٹ یہ تہ بن تہ اس نش شاپ چھ ڈریمز کلیکشن بربر شاہ نیئر بائی کرالکوٹ پولیس اسٹیشن سری نگر کانٹیکٹ نمبر 7006233397 بیاکھ جیکٹ چھ اس نش نارتھ فیس 100% اوریجنل جیکٹ یہ چھ مارکیٹس مز اپراکسمیٹلی 10-12000 روپیے کن یہ دمو تہ خالی اس 4000 روپیے بیاکھ چھ ایچ کے ایف جیکٹ 1800 روپیے خالی 1800 روپیے بیاکھ چھ 100% واٹر پروف جیکٹ پیوما فراری ایڈیشن اس 10-12000 روپیے جیکٹ تمکی چھ یہ سیم ٹو سیم میٹیریل بیاکھ اس پیکیبل -15 ڈگری 100% واٹر پروف جیکٹ خالی 4000 روپیے
یِم گٔے اَسہِ ہاے اینٛڈ جیکٹ یَپٲرۍ کِنۍ. مٔزیٖد تہِ چھِ اَسہِ نِش واریاہ آیٹَم ایویلیبٕل, ٹرٛاوزَر چھِ ایویلیبٕل, اَپٲرۍ چھِ ایویلیبٕل, سورُے کینٛہہ بَنہِ. آتھوارِ چھِ آسان یَلَے شاپ, آتھوارِ دۄہ تہِ ہیٚکِو تُہۍ اَسہِ نِش وِزِٹ کٔرِتھ. اَمہِ وَرٲے چھِ اَسہِ نِش واٹَر پرٛوٗف لووٲرٕس مِلان اَسہِ نِش تۄہہِ, یِم سیوٚد سِمپٕل لووٲرٕس مِلان, تہٕ آیٹَم روزِ ہر کانٛہہ ایویلیبٕل. اِنشاء اللہ وِزِٹ کٔرِو تُہۍ ڈرٛیٖمٕز کَلیکشَن بربر شاہ نِیَر باے کرٛالفورڈ پُلیٖس سٹیشَن سرینگر. کانٹیکٹ نمبر روزِ 7006233397. بیٛاکھ آفر چھُ اَسہِ وٕنکیٚنَس کے اَتھ جیٖنزَس پٮ۪ٹھ تۄہہِ آو کھُلٲوِتھ. یہِ چھُ اَسہِ فاربال جیٖنٕز, یہِ چھُ مارکیٹَس منٛز کُن ایٹ لیٖسٹ 1400-1500 رۄپیہِ, ییٚتہِ مِلیو تۄہہِ خٲلی 1000 رۄپیہِ یہِ تہِ. أسۍ حظ چھِ مارکیٹٕچ کَتھ کَران, أسۍ چھِنہٕ پَنٕنۍ کَتھ کَران. سٲنۍ ریٹ ٲس مارکیٹ کھۄتہٕ ہمیشہِ کَم. بہٕ چھُس مارکیٹٕچ ریٹہِ یِم وَنان, مارکیٹَس منٛز کیٛاہ چھُو تۄہہِ دِوان. بیٛاکھ چھُ اَسہِ نِش اِمپوٹِڈ جیٖنٕز, اَسہِ چھُنہٕ یوٗت پرٛافِٹ آسان کینٛہہ. أسۍ چھِ پرٛافِٹ تھاوان مِنِمَم سے مِنِمَم 500 رۄپیہِ تھاوو أسۍ پرٛافِٹ, مگر وٕنکیٚنَس چھِ أسۍ ریٹ ٹُو ریٹ دِوان تۄہہِ, کیٛازِکہِ اَسہِ تہِ چھُ مال مۄکلاوان وٕنکیٚنَس, مال گالُن, اَسہِ چھِ پونٛسہٕ یَلہٕ کَرٕنۍ. تَمہِ وجہ سۭتۍ چھِ أسۍ وٕنکیٚنَس یہِ ریٹ تۄہہِ دِوان. یہِ چھُ بیٛاکھ اِمپوٹِڈ میکٕس ٹُوٲٹُک جیٖنٕز, میکٕس ٹُوٲٹ نِویارکُک جیٖنٕز, 100% آرجِنَل گیرَنٹیٖڈ. یَتھ چھِ آن لاین پرٛایِز لگ بگ 3800 رۄپیہِ, یہِ پیٚو تۄہہِ 1200 رۄپیہِ ییٚتٮ۪ن خٲلی. اِمپوٹِڈ پیٚیہِ 1200 رۄپیہِ. یُس یہِ اِنڈیَن چھُ بیٛاکھ ویرینٛٹ, یہِ پیٚیہِ خٲلی 1000 رۄپیہِ تۄہہِ. اوٚتانۍ اوس یہِ اَسی نِش 1400 رۄپیہِ, وٕنکیٚس چھُ 1000 رۄپیہِ. تُہۍ ہیٚکِو وٕچھِتھ کوٗتاہ ہیوی جیٖن چھُ, خٲلی پیٚیہِ تۄہہِ 1000 رۄپیہِ. اَسہِ چھِ سایزِنٛگ 2300-2600 ایویلیبٕل. گَرِکۍ یِم لووٲرٕس, یہِ چھُ واٹَر پرٛوٗف لووَر روزان, أنٛدٕرۍ کِنۍ وٕچھِو تُہۍ فٕلیٖس کیٛاہ چھُ زَبردَست لٲگِتھ. یہِ چھُ گَری 100% آرجِنَل, یہِ پیٚیو تۄہہِ خٲلی 1200 رۄپیہِ ییٚتٮ۪ن وٕنکیٚنَس. یہِ چھُ ییٚکیٛاہ مےٚ پانَس تہِ لٲگِتھ, وٕنکیٚس واریاہ گرم, واریاہ وارم زیادٕ روزان. اَتھ چھِ پٔتھۍ کِنۍ تہِ ییٚکیٛاہ یَپٲرۍ کِنۍ تہٕ پاکٮ۪ٹ اَکھ, ییٚتٮ۪ن بیٛاکھ پاکٮ۪ٹ, ییٚتٮ۪ن بیٛاکھ پاکٮ۪ٹ, ییٚتٮ۪ن سایڈَس بیٛاکھ پاکٮ۪ٹ, ییٚتٮ۪ن بٕتھِ کَنٮ۪تھ زٕ پاکٮ۪ٹ, پاکٮ۪ٹَس چھِ أنٛدٕرۍ کِنۍ فٕلیٖس لٲگِتھ. واریاہ گرم, واریاہ گرم چیٖز, گَریُک آرجِنَل. آن لاین سیلِنٛگ چھِ یہِ وٕنکیٚنَس لگ بگ 1500 رۄپیہِ, اَسہِ چھِ بیٚیہِ تۄہہِ خٲلی 1200 رۄپیہِ. بیٛاکھ چھِ یہِ کارگو, تۄہہِ کارگو کھُلاو. یہِ کارگو چھُ اَسہِ نِش رینٛگلَرُک آمُت, تہٕ یہِ کارگو تہِ مِلیو تۄہہِ 100% آرجِنَل خٲلی 1200 رۄپیہِ, خٲلی 1200 رۄپیہِ. سٹریٹ فِٹ چھُ یہِ, یہِ چھُ بربر شاہ نِیَر باے کرٛالفورڈ پُلیٖس سٹیشَن سرینگر. کانٹیکٹ نمبر روزِ 7006233397. مُفتٕے یِم چیٖز دِمو تۄہہِ کَمپلِمینٹری اَتھ سۭتۍ اِنشاء اللہ. مگر تۄہہِ والیٹ کَمہِ طٔریٖقہٕ روزِ, یُس اَسہِ نِش واریاہ شاپِنٛگ آسہِ تِمَن دِمو أسۍ ییٚمہِ ٹایپٕکۍ سَرپٕلسٕکۍ والیٹ, یِم چھِ 100% آرجِنَل والیٹٕس. یِم دِمو تۄہہِ أسۍ, یُس اَسہِ نِش 10 ساس اَپور اَپور کَرِ. کیٛاہ چھُ وَنان, أسۍ پَرو کَمِٹ تہِ. Where is this? This shop is in Barbar Shah, nearby Crawford Police Station, Srinagar. Contact number 7006233397. اَمہِ مٔزیٖد چھِ اَسہِ کہِ یِم کولَمبِک کٲنٛسہِ سِکی خٲطرٕ آسان ضوٚرَتھ, یہِ ہاوو تۄہہِ بہٕ. یہِ چھُ کولَمبِک 100% آرجِنَل اومنی ہیٖٹ وول, 100% آرجِنَلَس روزِ گیرَنٹی. یہِ چھُ سِکی ٹرٛاوزَر بیسِکٔلی کولَمبِک. آن لاین سیلِنٛگ چھُ یہِ 9999 رۄپیہِ, یہِ زَن پیٚیہِ تہٕ خٲلی 3000 رۄپیَن. تُہۍ ہیٚکِو وٕچھِتھ پوٗرٕ اومنی ہیٖٹ سِکی ٹرٛاوزَر روزِ پرٛاپَر. یہِ یَتھ چھِ تَلہٕ کَنۍ سِکی ایڈجَسٹَر وغیرہ بوٗٹہٕ خٲطرٕ, تَتھ خٲطرٕ مٔزیٖد سورُے کینٛہہ ایویلیبٕل. آن لاین سیلِنٛگ 10 ساس رۄپیہِ, ییٚتٮ۪ن پیٚیہِ تۄہہِ خٲلی 3000 رۄپیہِ, 70% ڈایریکٹ آف یَتھ پٮ۪ٹھ. اَمہِ مٔزیٖد چھِ اَسہِ ییٚکیٛاہ یِم اَپٲرٕس, یِم آسنو تۄہہِ مارکیٹَس منٛز, یِم ٲسۍ 1600-1800 رۄپیہِ ٲسۍ کٕنٕنۍ, یِم مِلنو تۄہہِ ییٚتٮ۪ن خٲلی 1400 رۄپیہِ وٕنکیٚنَس. یِم فردار اَپَر اینٹِپِل گیرَنٹیٖڈ, سوزِو تۄہہِ واپَس شٮ۪ن رٮ۪تَن اَندَر کینٛہہ تہِ گژھِ واپَس. تہٕ یِم